اور جو قرآن کو اپنے سینے میں لگائے گا، یُس قرآنس پننِس سیٖنس منٛز کرِ محفوٗظ، جس طرح ان بچوں نے محفوظ کیا، کاش ان کے قدردان ہوتے، کاش ان کے قدردان ہوتے۔ انہیں رسول اللہ صلی اللہ علیہ وسلم نے فرمایا، "خیرکم من تعلم القرآن وعلمہ"، تم میں سب سے افضل، بہترین وہ ہے جس نے قرآن سیکھا اور سکھلایا۔ جنتس منٛز چھِ تھدٮ۪ن درجاتن ہُنٛد تعین قرآن کہِ رشتہٕ سۭتۍ وابستہٕ۔ یقال لقارئ القرآن یوم القیامة اقرأ وارتق ورتل فإن منزلتك عند آخر آية كنت ترتلها في الدنيا۔ قاری قرآنس یی وننہٕ قیامت کہِ دۄہن، ژٕ گژھ قرآن پران، ترتیل تجوید سۭتۍ گژھ پران، چون ٹھکانہٕ آسہِ جنتس منٛز سُہ درجہٕ، سُہ پڑاو، سُہ مقام، سُہ منزل، ییٚتٮ۪تھ چٲنۍ ٲخری آیت ژےٚ واتنایہِ، یۄس ٲخری آیت ژےٚ پٔرمٕژ آسہِ۔ کٔرِو۔ اَسہِ اللہ تعالیٰ وَنان، "قد انزلنا الیکم کتابا فیہ ذکرکم"۔ اَسہِ تۄہہِ کُن اکھ کِتاب نٲزِل کٔرمٕژ، تَتھ منٛز چھُ تُہُنٛد ذِکِر۔ کٔرۍتو پَنُن ذِکِر دٔریافت۔ یہِ قرآن چھُ تُہٕنٛدِس گَرَس منٛز۔ اَتھ قرآنَس سۭتۍ کوتاہ رِشتہٕ چھُ مضبوٗط۔ اَمہِ قرآنٕکۍ اوراق کۭتیٛاہ پھِرِ آیہِ کھولنہٕ۔ اَمہِ کٮ۪ن مُبارک کلماتَن ہٕنٛز کۭژاہ تِلاوت آیہِ کرنہٕ۔ اَمہِ کٮ۪ن معنیَن پٮ۪ٹھ کوٗتاہ تدبر آو کرنہٕ۔ اَمیُک حلال کۭتیٛاہ پھِرِ آو حلال زٲنِتھ اختیار کرنہٕ۔ اَمہِ قرآنُک حرام کۭتیٛاہ پھِرِ آو حرام زٲنِتھ ترک کرنہٕ۔ فیہ ذکرکم۔ اتھ قرآنس منٛز چھُ تُہُنٛد ذِکِر۔ اتھ قرآنس منٛز چھُ تُہنٛدٮ۪ن منزلن ہُنٛد تعین۔ تۄہہِ کوٗتاہ چھُو رِشتہٕ؟ تۄہہِ کوٗتاہ چھَو یہِ تھٲومٕژ دِل و دٮ۪ماغس منٛز بسٲوِتھ؟ تُہۍ کوٗتاہ چھِوَن یہِ پران؟ تیوٗتُے آسہِ جنتس منٛز تِہُنٛد درجہٕ بُلند۔ تیوٗتاہ آسہِ درجہٕ بُلند۔ مگر ییٖژاہ آسہِ اَمہِ نِش غفلت، یوٗتاہ آسہِ اَمہِ نِش دوٗرٮ۪ر، تیٖژاہ آسہِ اَسہِ خٲطرٕ ناکٲمی، تیٖژاہ آسہِ اَسہِ خٲطرٕ پسپٲیی، تیٖژاہ آسہِ اَسہِ خٲطرٕ رُسوٲیی۔ کیٛاہ أسۍ چھا عزتٕچ زندگی ژھانڈان کِنہٕ أسۍ چھِ ذلتٕچ زندگی ژھانڈان؟ یہِ چھُ میون سوال، جواب دِیِو۔ اَسہِ گژھِ عزتٕچ زندگی آسٕنۍ کِنہٕ اَسہِ گژھِ ذلتٕچ زندگی آسٕنۍ؟ ترٛےٚ مرحلہٕ چھِ سانہِ زندگی ہٕنٛدۍ، چھِ ترٛےٚ پہلو: دُنیٲوی زندگی، برزخی زندگی، ٲخرتٕچ زندگی۔ کٔرِہُن سُہ سلفن ہُنٛد اکھ عالم، امام، ییٚمہِ ساتن مرگ الموت ووت، ییٚمہِ ساتن موتٕکۍ لمحات قریب وٲتۍ، بچی لوگ ودُن، آلو کوٚرنس، یا بنیتی، اے میانہِ گوٚبرِ، ولہٕ یوٗرۍ، لا تبکی، ژٕ کیازِ چھکھ ودان؟ فإنی قرأت القرآن۔ ورحمة الله وبركاته. الحمد لله رب العالمين، والعاقبة للمتقين، ولا عدوان إلا على الظالمين، والصلاة والسلام الأتمان الأكملان على المبعوث رحمة للعالمين، نبينا محمد وعلى آله وصحبه أجمعين، وبعد. قال الله تبارك وتعالى في محكم التنزيل بعد أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. وسيجنبها الأتقى الذي يؤتي ماله يتزكى وما لأحد عنده من نعمة تجزى إلا ابتغاء وجه ربه الأعلى ولسوف يرضى. وقال النبي صلى الله عليه وسلم: ما من يوم إلا وملكان ينزلان، يقول أحدهما: اللهم آت منفقا خلفا، ويقول الآخر: اللهم آت ممسكا تلفا. وورد عن عثمان بن عفان رضي الله عنه قول النبي صلى الله عليه وسلم: خيركم من تعلم القرآن وعلمه. وقال عز من قائل: يقال لقارئ القرآن يوم القيامة: اقرأ وارتق ورتل، فإن منزلتك عند آخر آية كنت ترتلها. اللهم علمنا ما جهلنا وانفعنا بما علمتنا. ربنا زدنا علما. اللهم آت نفوسنا تقواها وزكها أنت خير من زكاها، أنت وليها ومولاها. اللهم آمين يا رب العالمين. ساری تعریف، حمد و ثنا، تس رب ذوالجلال والاکرام، یس نامِ پاک چھُ حضرت اللہ جل شانہ، تس سٕنٛدسٕے ذاتس خٲطرٕ چھِ برحق۔ سُے چھُ سون محسن، منعم، رزاق، مالک۔ سُے چھُ نفع تہٕ نۄقصانُک مالک۔ سُے چھُ مشکل کشا۔ سُے چھُ فریاد رس۔ سُے چھُ بٮ۪مارن شفا دِوان۔ سُے چھُ کمزورن قوت دِوان۔ سُے چھُ مظلومن تہٕ مغلوبن نصرت عطا کران۔ تٔسۍ شوٗبن سٲنۍ سٲری تعریف تہٕ تسٕنٛدسٕے ذاتس خٲطرٕ شوٗبن سارے عبادتہٕ۔ بے شمار درود و سلام بر ذات اقدس حضرت رسول اکرم صلوات ربی و سلامہ علیہ، یِمو اللہ تعالیٰ سُنٛد دیٖن اسہِ تام واتنوو اور تتھ منٛز تھووُکھ نہٕ کانٛہہ چیٖز کھٔٹِتھ، بلکہِ کٔرٕکھ اُمتس خٲر خواہی۔ اُمت ترٛووُکھ روشن شاہراہس پٮ۪ٹھ، امہِ وتہِ پٮ۪ٹھ، امہِ صراط مستقیم پٮ۪ٹھ ڈلہِ منحرف سپدِ سُے شخص، یس سٕنٛدِس قسمتس رۄبن ہلاکت آسہِ تھٲومٕژ۔ سامعین کرام، أسۍ چھِ وٕنکیٚنس پننہِ زندگی ہٕنٛدِس تتھ مبارک موڑس پٮ۪ٹھ، زمٲنی لحاظ چھِ أسۍ تتھ رٮ۪تس منٛز، یتھ رٮ۪تس اللہ تعالیٰ ہن سٮ۪ٹھاہ عظمت کٔر عطا۔ نزول قرآنُک رٮ۪تھ آو یِہوٚے قرار دِنہٕ، صیام رمضانُک رٮ۪تھ آو یِہوٚے قرار دِنہٕ، قیام اللیل اور جود و سخا، صبر و استقامتُک رٮ۪تھ آو یہِ قرار دِنہٕ۔ یہِ چھُ سُہ رٮ۪تھ یتھ منٛز بیک وقت اسلام کٮ۪ن سارنٕے ارکانن پٮ۪ٹھ چھِ عمل یِوان کرنہٕ، ماسِوائے حج۔ توحید یتھ رٮ۪تس منٛز، اقامت صلاح، اہل اسلام کرن زیادٕ اہتمام ییٚتھۍ ماہ رمضانس منٛز نمازن ہُنٛد، ییٚلہِ زن نماز چھِ ؤری کِس ؤریس اور پرٛٮ۪تھ دۄہس فرض۔ صوم رمضان، رمضان چہِ روزٕ اور تِم تہِ چھِ مخصوٗص ییٚتھۍ رٮ۪تس۔ ایتاء الزکاة، مالٕچ زکوٰۃ کڑٕنۍ۔ ییٚلہِ زن زکوٰۃس چھُنہٕ ڈائریکٹ یتھ رٮ۪تس سۭتۍ کانٛہہ تعلق، مگر چوٗنٛکہِ یتھ منٛز چھِ نیکین ہُنٛد اجر اللہ تعالیٰ بڑھاوان، امی موٗجوٗبن چھِ اہل ایمان زکوٰۃ و صدقات و خیراتن ہُنٛد اہتمام ییٚتھۍ مبارک رٮ۪تس منٛز کران۔ گوٚو، اسلام کیو پانٛژو ارکانو منٛز گٔے ژور رُکن جمع: توحید، اقامت صلاح، ایتاء الزکاة تہٕ صوم رمضان۔ رسول اللہ صلی اللہ علیہ وسلم فرمو، یُس ماہ مبارکس منٛز عمرہ کرِ، کان کحجۃ معی، تٔمِس چھُ تیوٗتاہ ثواب میلان، یوٗتاہ مےٚ سۭتۍ، یعنی رسول اکرم صلی اللہ علیہ وسلم نِس صحبتس منٛز حج ادا کرنہٕ سۭتۍ۔ اللہ اکبر۔ ماہ رمضانُک عمرہ، رسول اللہ صلی اللہ علیہ وسلم سۭتۍ حج۔ گوٚو، اگرچہ رکن خامس حج بیت اللہ، چونکہ تتھ چھِ قرآنن پنٕنۍ رٮ۪تھ تھٲومٕتۍ، پنُن وقت تھوٚومُت، الحج اشہر معلومات، حجس چھِ پنٕنۍ معلوم رٮ۪تھ، مگر رمضانس منٛز تہِ چھُ عمرہ سۭتۍ اکھ انسان حجُک ثواب ہٮ۪کان حٲصِل کٔرِتھ۔ اکہِ طرفہٕ چھِ پانٛژوے رُکن گژھان جمع، بیٚکہِ طرفہٕ چھِ نزول قرآنٕچ سعادت۔ نزول قرآن سپدیو ییٚتھۍ رٮ۪تس، شہر رمضان الذي انزل فيه القرآن۔ یتھ اُمتس اوس آمُت عروج تھاونہٕ قرآنس سۭتۍ۔ مگر أزِچ اُمت، أزِکۍ مُسلمان کۭتیاہ چھِ اتھ قرآنس سۭتۍ تعلق قائم تھٲوِتھ؟ بہٕ ہاوٕ تۄہہِ تمیُک نموٗنہٕ۔ محترم ارشاد صٲب ٲسۍ ییٚتٮ۪تھ وٕنِس تام، اللہ تعالیٰ کٔرِنۍ یِمن تہٕ باقین علماہن یِہنٛزِ عمرِ برکت، یِہنٛدِس آل عیالس برکت، آل اولادس برکت، یِہنٛزن زندگین کٔرِن اللہ تعالیٰ برکت۔ یقیناً چھِ سٮ۪ٹھاہ تھکان، دپان مےٚ چھُنہٕ گریُک ایڈریس تہِ یاد۔ یہِ چھُ سارنٕے علماہن گوٚمُت وٕنکیٚنس۔ اور یِہوٚے حال چھُ وٕنکیٚنس جمعیت کٮ۪ن ذمہٕ دارن ہُنٛد۔ بہرحال، تُہۍ چھِو سوشل میڈیاہس پٮ۪ٹھ تہِ وٕچھان، محنت کوٗشش کتھ حدس تام چھِ جٲری تہٕ سٲری۔ یِم ٲسۍ وٕنِس تام ونان، کُس لیکھناوِ 50,000 تہٕ کُس لیکھناوِ 5,000۔ بہرحال، یِمن اللہ تعالیٰ ہن نصیٖبس اوس تھوٚومُت، تِمن میٖج یہِ سعادت۔ یہِ چھِ اصلی خۄش نصیٖبی ہٕنٛز کتھ کہِ رۄب کٔمِس کرِ پننہِ دیٖنہٕ خٲطرٕ قبوٗل۔ مگر مےٚ چھُ وۄنۍ بدل سوال پرٛژھُن۔ اور میون سوال آسہِ، آز چھُ 20 رمضان، 20 چھا حض؟ 20 چھا؟ ماہِ رمضان، 20 رمضان۔ کُس مسلمان چھُ ییٚمۍ 20 رمضان کٮ۪ن یِمن دۄہن منٛز پٔر ڈے پانٛژھ پارٕ قرآن تلاوت کرِ؟ یتھ مجمس منٛز چھا سُہ خۄش نصیٖب ییٚمۍ پرٛٮ۪تھ دۄہن آسن پانٛژھ پارٕ کٔرمٕژ تلاوت؟ ژور پارٕ وول، ترٛےٚ پارٕ وول۔ الحمدللہ، کٔژ؟ ژور ہا کِنہٕ ترٛےٚ؟ ترٛےٚ۔ الحمدللہ، آغاز سپُد۔ رب العالمین کٔرِنو برکت۔ ترٛٮ۪ن ہُنٛد سپہ سالار میوٗل۔ کٔژ؟ ترٛےٚ پٔر ڈے۔ الحمدللہ، زٕ خۄش نصیٖب چھِ یِمو پرٛٮ۪تھ دۄہن ترٛےٚ پارٕ تلاوت کٔر۔ زٕ پارٕ وٲلۍ کۭتیاہ چھِ یِمو پٔر ڈے زٕ پارٕ پٔرۍ؟ ماشاء اللہ، اکھ۔ یپٲرۍ چھِ مےٚ لایٹہٕ یِوان، مےٚ چھَنہٕ پتہ اَمہِ سایڈٕ یِم مُسلمان چھِ، یِم کیٛاہ چھِ وَنان، کھووُرۍ کِنہٕ۔ ییٚمۍ پرٛٮ۪تھ دۄہن زٕ پارٕ پَرِ، چھا کانٛہہ؟ نہ، یپٲرۍ تُل أکۍ۔ پتھ کُن چھا؟ الحمدللہ، بیٛاکھ تہِ چھُ۔ اکھ پارٕ ییٚمۍ پرٛٮ۪تھ دۄہن پوٚر، ییٚمۍ پرٛٮ۪تھ دۄہن اکھ پارٕ پوٚر۔ اکھ، زٕ، ترٛےٚ، ژور، پانٛژھ، شےٚ، ستھ۔ شاباش۔ ہاں، چھا بیٚیہِ کانٛہہ؟ ہاں؟ چھا بیٚیہِ کانٛہہ؟ اکھ پارٕ، اوٚڑ پارٕ۔ اکھ، زٕ، ترٛےٚ۔ یہِ ہیٚکِو تُلِتھ کھووُر اَتھٕ، مےٚ چھَنہٕ پَتہ۔ ہاں؟ اوٚڑ پارٕ۔ شاباش۔ اکھ صفہٕ پٔر ڈے۔ اکھ صفہٕ وول۔ اچھا، وۄنۍ تُلن تِم اَتھٕ تھوٚد، یِمن نہٕ کِہیٖنۍ پوٚر رمضانس منٛز۔ چھا؟ ماشاء اللہ۔ اور یۄس یہِ اکثریت چھِ، یۄس ہُتٮ۪تھ تہِ خاموش ٲس، ییٚتٮ۪تھ تہِ خاموش ٲس، یِم کٕمن سۭتۍ تھاووکھ أسۍ؟ یِم چھا پرن والٮ۪ن سۭتۍ کِنہٕ نہ پرن والٮ۪ن سۭتۍ؟ شاباش۔ پرن والٮ۪ن سۭتۍ، انشاءاللہ، اَسہِ اوس نہٕ گُمان یور۔ یہِ چھُ نزوٗلِ قرآنُک رٮ۪تھ۔ اور ربن فرموو، اللہ تعالیٰ چھُ ییٚمہِ قرآن کہِ برکت قومن عروج عطا کران۔ اور ییٚمہِ قرآن نِش بُتھ پھِرنہٕ، اعراض کرنہٕ سۭتۍ چھُ اللہ تعالیٰ کینٛژن ذلت نصیٖب کران۔ دُنیہٕچ کتھ کرو نہٕ أسۍ، أسۍ کرو کشمیٖرٕچ کتھ۔ مےٚ توٚر وٕنکیٚس جواب فکرِ، اَسہِ کیٛازِ چھِ کٲشرٮ۪ن ذلت؟ شہزاد صٲب، جواب میوٗل مےٚ، أسۍ کٲشِرۍ مُسلمان کیٛازِ چھِ ذلتس منٛز گرفتار؟ کیٛازِ یُس عزتُک نُسخہٕ اَسہِ آمُت اوس دِنہٕ، اَسہِ چھُ سُے پسے پُش ترٛوومُت۔ یہِ کوتاہ بوٚڑ المیہ چھُ، یہِ کوتاہ بوٚڑ لمحہ فکریہ چھُ، یہِ کوتاہ سوالیہ نشان چھُ سانہِ زندگی پٮ۪ٹھ۔ ان اللہ یرفع بہذا الکتاب اقواما ویضع بآخرین۔ أسۍ آسان ہمیشہِ گِلہٕ کران، شِکوٕ کران، ہے ذلت، اللہ تعالیٰ چھُنہٕ بوزٲنی، اُمت چھَنہٕ پریشٲنی منٛز نیرنٕے۔ فلسطین کٮ۪ن مُسلمانن کیٛاہ حال، غزہ کٮ۪ن مُسلمانن، افریقہ کٮ۪ن مُسلمانن، پوٗرٕ دُنیا کٮ۪ن مُسلمانن، برما کٮ۪ن مُسلمانن، ییٚتہِ کٮ۪ن مُسلمانن۔ مگر اَسہِ چھَنہٕ جاے عزتٕچ زندگی زانٛہہ۔ کرامت واجیٚنۍ زندگی سانہِ جایہِ آسہِ۔ اللہ تعالیٰ ہن بنوو یہِ رٮ۪تھ نزوٗلِ قرآنُک رٮ۪تھ، اور یتھ رٮ۪تس منٛز گوٚژھ زیادٕ پہن اہتمام آسُن قرآنِ کریٖمس۔ اسہِ چھِ وٕنکیٚنس الحمدللہ یتھ بستی یہِ شوٗب، یِمن چھُ دارالقرآن و سنہ۔ تۄہہِ چھا پتہ دارالقرآن و سنہ مطلب کیٛاہ گوٚو؟ سُہ گرٕ ییٚتہِ قرآن یی پرنہٕ اور بار بار یی پرنہٕ، سُہ گرٕ ییٚتہِ سنت مصطفیٰ صلی اللہ علیہ وسلم یی پرنہٕ، یِم لال اتہِ پٮ۪ٹھ تیار گژھن۔ اسہِ پٮ۪ٹھ ٲس ذمہٕ دٲری عٲیِد گژھان۔ یِمن سرٹیفکیٹ دِژ حضرت رسول اکرم صلی اللہ علیہ وسلم، "خیرکم من تعلم القرآن وعلمہ۔" تۄہہِ منٛز ساروی کھۄتہٕ بہتر سُہ انسان ییٚمۍ قرآن ہیوٚچھ تہٕ ہیٚچھنوو۔ اسہِ کوٗتاہ موقعہٕ دیُت یِمن حٲفظن یتھ محرابس منٛز تراویح ہٕنٛزن نمازن سٲنۍ امامت کرنُک، اور کتہِ کوٚر اسہِ یتھ ماہ مبارکس منٛز ترٛےٚ قرآن، زٕ قرآن، ڈوٚڈ قرآن تہٕ اکھ قرآن بوزنُک اہتمام۔ گوٚو، اگر تتھ جواب ژھانڈو، تیٚلہِ گوٚژھ آز آسُن 21ہِم پارٕ ییٚتہِ یِنۍ تراویح منٛز پرنہٕ۔ مگر کیٛاہ یہِ چھا مُمکِن؟ کیٛاہ یِتھ کٔنۍ چھا؟ اتہِ چھُ المیہ۔ اکھ چھُ یِوان، بہٕ حض اوسُس دۄہس مٔزوٗرِ، بہٕ چھُسے تھوٚکمُت، مےٚ چھَنہٕ ہٮ۪کتھٕے، وۄنۍ پٔرۍ زِ ژھوٚٹُے پہمتھ۔ بیٛاکھ چھُ یِوان، مےٚ حض چھُ کمرس دود، وۄنۍ یہِ نہٕ زیٹھراوکھ۔ ترٛیٚیِم چھُ یِوان، مےٚ چھُ کۄٹھٮ۪ن تکلیٖف۔ یہِ چھا فرض نماز؟ یہِ چھا فرض نماز؟ یہِ چھَنہٕ فرض، یہِ چھِ نفل۔ اور باجماعت پرو افضل، گرس منٛز تہِ پٔرِو جٲیز۔ یِم کٔژ تام بٮ۪مار، یِم کٔژ تام کمرٕ دٲدۍ وٲلۍ، یِم کٔژ تام کۄٹھٮ۪ن یِمن دگ، تِم کیٛازِ چھِ ییٖتِس اُمتس تھاوان پننہِ خۄد غرضی موٗجوٗبن مجبوٗر اور پانس سۭتۍ چھِ قل یا ایھا الکافرون، قل اعوذ برب الناس، قل اعوذ برب الفلقس پتہٕ تھاوان؟ امہِ کھۄتہٕ بوٚڑ المیہ کیٛاہ آسہِ اُمتس؟ امہِ کھۄتہٕ بوٚڑ المیہ کیٛاہ آسہِ؟ یِمن صحابن کُن سٲنۍ نسبت چھِ، یِمن صحابن کُن سٲنۍ نسبت چھِ۔ تِہُنٛد حال چھُ امام مالک رحمۃ اللہ علیہ موطاہس منٛز ذکر کران، کانوا یقرؤون بالمعین، تِم ہسا ٲسۍ ہتہٕ منٛز آیتہٕ نمازِ منٛز پران، اور یِم تِمو منٛز بزرگ ٲسۍ آسان، ییٚلہِ تِم نمازِ منٛز تھکان ٲسۍ، تِمن یُس دٔچھُن یا کھووُر مسلمان کھڑا اوس، تِم ٲسۍ تٔمِس کُن ڈوکھ دِوان، اور ہُم ٲسۍ تٔمِس سپورٹ دِوان، یِم ٲسۍ تٔمِس کھڑا تھاوان، استاد تھاوان۔ یہِ اوس صحابن ہُنٛد حال۔ اللہ تعالیٰ ہن دیُت تِمن پوٗرٕ روئے زٔمیٖنس منٛز عزت تہٕ عروج، فتح تہٕ کامیٲبی، کیٛازِ تِمو کٔر وفادٲری قرآنس۔ تِمو کوٚر پنُن پان مسخر قرآنہٕ خٲطرٕ۔ تِمو کوٚر قرآنُک علم یتھ حدس تام حٲصِل کہِ عبداللہ بن مسعود چھُ فرماوان رضی اللہ عنہ، واللہ ما نزلت آیة من کتاب اللہ الا وانا اعلم این نزلت وفی من انزلت۔ قسم چھُم رۄب سُنٛد، یتھ قرآنس منٛز چھنہٕ کانٛہہ تہِ آیت ییٚمیُک نہٕ عبداللہ بن مسعودس چھِ خبر۔ یہِ آیت کر سپدے نٲزِل، یہِ آیت کیٛازِ سپدے نٲزِل، امیُک مقصد کیٛاہ چھُ؟ اگر أزکہِ دۄہ تہِ عبداللہ بن مسعودس پتہ لٔج، کائناتس منٛز چھُ کٲنٛسہِ شخصس نِش کُنہِ آیتُک علم حضرت عبداللہ بن مسعود سٕنٛدِ کھۄتہٕ زیادٕ موجود، تبلغ الابل لرکبت الیہ، اور تٔمِس استادس تام چھِ سوٲرۍ واتناوان، توٚتامَتھ چھُ سفر مُمکِن، لرکبت الیہ، بہٕ کرٕ تٔمِس کُن سفر، بہٕ کرٕ تٔمِس کُن تَمہِ اَکہِ آیتُک سفر۔ اور بہٕ پرٛژھٕ تۄہہِ، اپنے گریباں میں جھانک کر کے دیکھو، اَسہِ کٔژَن آیتن ہُنٛد علم چھُ حٲصِل کوٚرمُت؟ اَسہِ کٔژَن آیتن ہُنٛد علم چھُ حٲصِل؟ قرآن چھُ 30 پارٕ، قرآن چھُ 114 سوٗرتہٕ۔ سورہ فاتحہ چھُ ام الکتاب، یۄس سانٮ۪ن دادٮ۪ن ہُنٛد علاج۔ سورہ شافیہ، سورہ شفا۔ اَسہِ توٚگا اَمہِ سورہ فاتحہ منٛز شفا رَٹُن؟ اَسہِ توٚگا قرآنُک شفا حٲصِل کَرُن؟ أسۍ توہم پرستی رٔٹمٕتۍ، أسۍ پیٖر پرستی رٔٹمٕتۍ، أسۍ انواع اقسام کیو امراضو رٔٹمٕتۍ۔ اور وجہ چھُ صاف، ہم قرآن کی برکت سے دور ہیں، ہم قرآن کے شفا سے دور ہیں، ہم قرآن کی ہدایت سے دور ہیں، ہم قرآن کی رحمت سے دور ہیں۔ اور یہ وہ جرم ہے جس کا ہم نے خود ارتکاب کیا۔ یہِ چھِ سۄ غلطی یۄس زٲنِتھ مٲنِتھ اَسہِ پنٕنۍ نٲلۍ تھٲومٕژ۔ ربن فرمایا اَسہِ، یا ایھا الناس قد جاءتکم موعظۃ من ربکم وشفاء لما فی الصدور وہدی ورحمۃ للمؤمنین۔ رب نے فرمو، وننزل من القرآن ما هو شفاء۔ آز چھِ ہسپتال بٔرِتھ، آز چھِ پیٖرن ہٕنٛدۍ آستان بٔرِتھ۔ لُکھ چھِ دادٮ۪ن دوا ژھانڈان۔ ربن فرمایہِ، یہِ چھُ یتھ کتابہِ منٛز، یہِ چھُ یتھ قرآنس منٛز۔ مگر ہم نے امام کو پابند کیا ہے۔ نہ حض، ژٕ گژھکھ نہٕ ویل لکل ہمزۃ لمزہ، امہِ اپور گژھکھ نہٕ ژٕ پکنُے۔ قل اعوذ برب الناس، قل اعوذ برب الفلق، تبت یدا ابی لہب، اذا جاء نصر اللہ، یُتُے یوت بوزنٲوۍزِ، اسہِ پٔرۍزِ نہٕ امہِ علاوٕ کینٛہہ۔ بہٕ چھُس مُبارک باد دِوان دِلہِ ہٕنٛدٮ۪ن مُسلمانن۔ بہٕ چھُس مُبارک کران لاہور کٮ۪ن مُسلمانن۔ سوشل میڈیا وٕچھِو۔ بہٕ چھُس مُبارک کران مکہ کٮ۪ن، یہِ حض یہِ مُسلمانن۔ سٲری حفاظ چھِ پوٗرٕ قرآن بوزناوان۔ اور ییٚتٮ۪تھ کٲنٛسہِ حٲفظس بوزن وٲلۍ چھِنہٕ، سُہ چھُ مسجد ہٕنٛدِس کوٗنس منٛز 10 نٮ۪مٲزۍ رٹان اور تِمن چھُ قرآن بوزناوان۔ اور دلی میں میں نے وہ گھر دیکھے، یِمو اگر مسجد منٛز ٲس نہٕ حٲفظس قرآن بوزناونٕچ گُنجٲیش، انہوں نے گھر کا ایک ہال وقف کیا، زٕ ژور ہمساین ہٕنٛدۍ بُلٲوِتھ مسجد منٛز پٔرٕکھ فرض نماز اور پتہٕ ؤتھۍ تراویح پٔرٕکھ تٔمِس شخصس پتن اور پرٛٮ۪تھ دۄہن بوٗزُکھ اکھ اکھ پارٕ تٔمِس نِش۔ زندہ قومیں یہ کرتی ہے، ازدواجی قوم چھِ یی کران۔ مسلمان قومیں ایسا کرتی ہے۔ مگر اسہِ کٲشرٮ۪و، اسہِ چھُ اکوے چیٖز تھوٚمُت یاد، پیٹ، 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 کھانا۔ زندگی رزقی یا رزاق۔ بچہِ گوٚو میٹرکس پاس، نیٖرِو سا مُبارکس۔ بچہِ گوٚو بٔہمہِ پاس، نیٖرِو سا مُبارکس۔ مٲلِس درٛاے حجٕچ سیٖٹ، نیٖرِو سا مُبارکس۔ بچس لٔج نوکری، نیٖرِو سا مُبارکس۔ پرٛٮ۪تھ جایہِ، پرٛٮ۪تھ جایہِ چھِ یہِ قوم، یہِ چھِ یٔڈ ہُنٛد غذا تیار کران۔ امہِ علاوٕ چھِ امریکہ وٲلۍ چھِ ایجادات کران، جاپان وٲلۍ چھِ ایجادات کران۔ تتہِ چھُ بچہِ زٮ۪وان، تٔمِس چھِ ہیٚچھناوان سٕژن کِتھ کٔنۍ چھِ رٹان، تٔمِس چھِ ہیٚچھان شراکھ کِتھ کٔنۍ چھِ چلاوان، اور سٲنِس بچس چھِ ہاوان لولی پاپ کِتھ کٔنۍ چھِ کھٮ۪وان۔ أمِس چھِ ونان فِش فاش کھےٚ ژٕ، ژٕ کھےٚ سا چِپس کھےٚ ژٕ۔ المیہ ہے جی۔ دُنیہٕچ قوم چھِ عظمت ہیٚچھان، سٲنۍ قوم چھِ ذلت ہیٚچھان۔ دُنیہٕچ قوم چھِ برونٛٹھ پکُن ہیٚچھان، سٲنۍ قوم چھِ پتھ پکُن ہیٚچھان۔ دُنیہٕچ قوم چھِ کینسر تہٕ امراضن نِش چھُٹکارا ژھانڈان اور تِم چھِ قرآنس کُن رجوع کران۔ قرآن سے وہ کینسر کا علاج کرتے ہیں اور سٲنۍ قوم کینسرس یورے دعوت دِوان۔ المیہ ہے، اللہ کی قسم، المیہ۔ المیہ ہے اس قوم کا جو ماہ مبارک میں بھی قرآن سننے کے روادار نہیں اور پھر کہتے ہیں عزت نہیں۔ وہ زمانے میں معزز تھے مسلمان ہو کر اور ہم خوار ہوئے تارک قرآن ہو کر۔ ہم خوار ہوئے تارک قرآن ہو کر۔ صحابن میوٗل عزت، تِم ٲسۍ فاقہٕ روزان۔ أکِس کھٔزرس أڑِس گِلاس تریش پٮ۪ٹھ اوس افطار گژھان۔ اور تیرے دسترخوان پر انواع اقسام کے کھانے ہیں، انواع اقسام کے پھل فروٹ ہیں، لیکن ذلت بھی پوری تمہارے مقدر میں۔ پسپٲیی تہٕ رُسوٲیی تہِ چھِ سۄے اور سٲری امراض۔ کیازِ آسن نہٕ؟ ومن اعرض عن ذکری فان له معیشة ضنکا ونحشره یوم القیامة اعمی۔ رب فرمان، ییٚمۍ سانہِ ذِکرِ نِش بُتھ پھیُر، أسۍ چھِ تٔمۍ سٕنٛز زندگی اجیرن بناوان، تکلیف دہ، آفت زدہ، مرض زدہ، ٹینشن زدہ، ڈپریشن واجِنۍ زندگی۔ یُس قرآن نِش دوٗر روزِ، جو قرآن سے دور رہے گا، وہ ٹینشن کا شکار ہوگا، وہ ڈپریشن کا شکار ہوگا، وہ ذلت کا شکار ہوگا، وہ مرض کا شکار ہوگا، وہ رسوائی کا شکار ہوگا، وہ پسپائی کا شکار ہوگا، وہ رسوائی کا شکار ہوگا۔ اور جو قرآن کو اپنے سینے میں لگائے گا، یُس قرآنس پننِس سیٖنس منٛز کرِ محفوظ، جس طرح ان بچوں نے محفوظ کیا، کاش ان کے قدردان ہوتے، کاش ان کے قدردان ہوتے۔ انہیں رسول اللہ صلی اللہ علیہ وسلم نے فرمایا، خیرکم من تعلم القرآن وعلمہ۔ تم میں سب سے افضل، بہترین وہ ہے جس نے قرآن سیکھا اور سکھلایا۔ جنتس منٛز چھِ تھدٮ۪ن درجاتن ہُنٛد تعین قرآن کہِ رشتہٕ سۭتۍ وابستہٕ۔ یقال لقارئ القرآن یوم القیامة اقرأ وارتق ورتل فإن منزلتك عند آخر آية كنت ترتلها في الدنيا۔ قاری قرآنس یی وننہٕ قیامت کہِ دۄہن، ژٕ گژھ قرآن پران، ترتیل تجوید سۭتۍ گژھ پران، چون ٹھکانہٕ آسہِ جنتس منٛز، سُہ درجہِ، سُہ پڑاو، سُہ مقام، سُہ منزل، ییٚتٮ۪تھ چٲنۍ ٲخری آیت ژےٚ واتنایہِ، یۄس ٲخری آیت ژےٚ پٔرمٕژ آسہِ۔ کٔرِو۔ اسہِ اللہ تعالیٰ ونان، "قد انزلنا الیکم کتابا فیہ ذکرکم"۔ اسہِ آسہِ تۄہہِ کُن اکھ کتاب نٲزِل کٔرمٕژ، تتھ منٛز چھُ تُہُنٛد ذِکر۔ کٔرۍتو پنُن ذِکر دریافت۔ یہِ قرآن چھُ تُہٕنٛدِس گرس منٛز۔ اتھ قرآنس سۭتۍ کوتاہ رشتہٕ چھُ مضبوٗط؟ امہِ قرآنٕکۍ اوراق کۭتیاہ پھِرِ آیہِ کھولنہٕ؟ امہِ کٮ۪ن مبارک کلماتن ہٕنٛز کۭژاہ تلاوت آیہِ کرنہٕ؟ امہِ کٮ۪ن معنین پٮ۪ٹھ کوٗتاہ تدبر آو کرنہٕ؟ امیُک حلال کۭتیاہ پھِرِ آو حلال زٲنِتھ اختیار کرنہٕ؟ امہِ قرآنُک حرام کۭتیاہ پھِرِ آو حرام زٲنِتھ ترک کرنہٕ؟ فیہ ذکرکم۔ اتھ قرآنس منٛز چھُ تُہُنٛد ذِکر۔ اتھ قرآنس منٛز چھُ تُہنٛدٮ۪ن منزلن ہُنٛد تعین۔ تۄہہِ کوٗتاہ چھُو رشتہٕ؟ تۄہہِ کوٗتاہ چھو یہِ تھٲومٕژ دِل و دٮ۪ماغس منٛز بسٲوِتھ؟ تُہۍ کوٗتاہ چھِوان یہِ پران؟ تیوٗتُے آسہِ جنتس منٛز تِہُنٛد درجہٕ بُلند، تیوٗتاہ آسہِ درجہٕ بُلند۔ مگر ییٖژاہ آسہِ امہِ نِش غفلت، یوٗتاہ آسہِ امہِ نِش دوٗرٮ۪ر، تیٖژاہ آسہِ اسہِ خٲطرٕ ناکٲمی، تیٖژاہ آسہِ اسہِ خٲطرٕ پسپٲیی، تیٖژاہ آسہِ اسہِ خٲطرٕ رُسوٲیی۔ کیٛاہ أسۍ چھا عزتٕچ زندگی ژھانڈان کِنہٕ أسۍ چھِ ذلتٕچ زندگی ژھانڈان؟ یہِ چھُ میون سوال، جواب دِیِو۔ اسہِ گژھِ عزتٕچ زندگی آسٕنۍ کِنہٕ اسہِ گژھِ ذلتٕچ زندگی آسٕنۍ؟ ترٛےٚ مرحلہٕ چھِ سانہِ زندگی ہٕنٛدۍ، چھِ ترٛےٚ پہلو: دُنیٲوی زندگی، برزخی زندگی، ٲخرتٕچ زندگی۔ کٔرِہُن سُہ سلفن ہُنٛد اکھ عالم، امام، ییٚمہِ ساتن مرگ الموت ووت، ییٚمہِ ساتن موتٕکۍ لمحات قریب وٲتۍ، بچی لوگ ودُن، آلو کوٚرنس، یا بنیتی، اے میانہِ گوٚبرِ، ولہٕ یوٗرۍ، لا تبکی، ژٕ کیازِ چھکھ ودان؟ فإنی قرأت القرآن۔ رحمت اللہ علیہ ییٚمہِ ساتن دمشق کِس قٲد خانس منٛز ٲسۍ، کٔژِ پھِرِ پوٚرُکھ قرآن؟ کٔژِ پھِرِ پوٚرُکھ قرآن تتہِ قٲد خانس منٛز؟ کچھ پتہ ہے؟ کچھ سنا ہے؟ کچھ پڑھا ہے؟ امہِ خٲطرٕ چھِ سلفن ہٕنٛز سیرت پرنٕچ ضروٗرت، امہِ خٲطرٕ چھِ صحابن ہٕنٛدۍ واقعات پرنٕچ ضروٗرت، یِم اسہِ أنٛدٕرۍ کِنتھ اکھ جوش دِن، سون حوصلہٕ بڑاون۔ اسہِ کوٗتاہ پزِ قرآن پرُن، اسہِ کۭژاہ پزِ تلاوت کرٕنۍ، اسہِ کۭژاہ پزِ یِم چیٖز کرٕنۍ، اسہِ کۭتیاہ پھِرِ یِم چیٖز کرٕنۍ۔ اور میں آپ کو بتاؤں، میں آپ کو بتاؤں کہ اگر تُہۍ یومیہ پانٛژھ پار تہِ تھٲیِو، واللہ پھر بھی کم ہے۔ ہاے صحابہ عبداللہ بن عمرو بن العاص، عبداللہ بن عمرس کوٚر پنٕنۍ باب صٲبن خاندر مکہ چہِ خوٗبصوٗرت خاتوٗن سۭتۍ۔ بیٚکہِ دۄہن، دوٚیمہِ دۄہ، ترٛیٚیمہِ دۄہن گٔے حضرت عمرو بن العاص پننہِ نۄشہِ نِشن، کیف وجدت بعلک، پنُن خاندار کیُتھ لوٚبتھن؟ دوٚپنس، رُت حض، یُتھ انسانا چھا وُچھمُت؟ مگر اکھ کتھ ونے، نہ چھس نہٕ أمۍ بٕے وُچھمٕژ، نہ چھُ أمۍ پنُن بسترے زونمُت۔ نہ چھِ أمۍ بٕے وُچھمٕژ، نہ چھُ أمۍ پنُن بسترے وُچھمُت۔ حضرت عمرو بن العاصس توٚر فِکرِ، معاملہٕ کیٛاہ چھُ؟ گٔے عبداللہ بن عمرو بن العاصس ژوٚپ کوٚڑہَس أتھی۔ دوٚپنَس، مےٚ دِژ ژےٚ مکہٕچ افضل تریٖن، خوٗبصوٗرت تریٖن، اہم خاتوٗن، حسب و نسب واجی خاتوٗن، ژےٚ کٔرتھا أمۍ سٕنٛدِس حقس منٛز کوتٲہی؟ فذهب يشتكي إلى النبي صلى الله عليه وسلم۔ امہِ پتہٕ درٛاو عبداللہ عمرو بن العاص در خدمت اقدس حضرت رسول اکرم صلی اللہ علیہ وسلم شکایت کرنہِ، شکایت کرنہِ۔ ہے، مےٚ حض کریٛاو عمرو بن العاصس خاندر، عبداللہ بن عمرس خاندر، مگر وٕچھتن حض أمۍ سُنٛد حال کیٛاہ چھُ۔ فرمایس، حضرت عبداللہ بن عمرو آو بُلاونہٕ۔ دوٚپنس، أتصوم النهار؟ دۄہس چھُکھ روزٕ تھاوان؟ دوٚپنس، نعم۔ اہن حض یا رسول اللہ۔ أتقوم الليل؟ ژٕ چھُکھا راتس قیام کران؟ دوٚپنس، اہن حض یا رسول اللہ۔ فرمایس، فإني أصوم وأفطر وأصلي وأنكح النساء وأنام وأنكح النساء فمن رغب عن سنتي فليس مني۔ فرمایس، اے عبداللہ، بہٕ چھُس آرام تہِ کران، بہٕ چھُس روزٕ تہِ تھاوان، بہٕ چھُس ناگہٕ تہِ کران، بہٕ چھُس نماز تہِ پران، بہٕ چھُس نکاح تہِ کران اور بہٕ چھُس آرام تہِ تراوان۔ یہِ چھُ میون سنت، یُس میانہِ سنتہٕ نِش بُتھ پھِرِ، سُہ چھُنہٕ میٲنِس طریٖقس پٮ۪ٹھ کینٛہہ۔ صحابہٕ صٲب ٲسۍ عملہٕ تیٖژاہ زیادٕ کران، تِمن ٲس ترغیب پٮ۪وان دِنۍ، وۄنۍ وٲتِو پننِس پانس، وۄنۍ وٲتِو پننِس عیالس، وۄنۍ وٲتِو پننٮ۪ن خاندارنٮ۪ن۔ اور أزیُک انسان چھُ تیوٗتاہ غٲفِل، یہِ چھُ نفسسٕے پتہٕ، یہِ چھُ عیالسٕے پتہٕ۔ آز چھِ پٮ۪وان أمِس تلقین کرٕنۍ، ژےٚ سا چھُے قرآنُک تہِ حق، ژےٚ سا چھُے نمازِ ہُنٛد تہِ حق، ژےٚ سا چھُے رۄب سُنٛد تہِ حق۔ صحابہ کرام ٲسۍ، ماہ مبارک اوس یِوان، درسٕچ محفلہٕ، حدیث محفلہِ بنٛد۔ امام مالک ابن انس مسجد نبوی منٛز درس حدیث دِوان ؤری کِس ؤریَس۔ رمضان اوس یِوان، درس بنٛد۔ اور حضرت امام زہری کاروبار تہِ کران، درس حدیث تہِ دِوان، مگر رمضان اوس یِوان، شعبانسٕے منٛز ٲسۍ یِم مجلس کران بنٛد۔ ونن وٲلۍ ٲسۍ پرژھان، کیازِ کوٚروٕ بنٛد؟ دوٚپنس، وۄنۍ آو قرآنُک سیٖزن، وۄنۍ آو قرآنُک سیٖزن، وۄنۍ آو قرآنُک ماحول، وۄنۍ چھُ پنُن وقت، پنُن شب روز قرآنس سۭتۍ گُزارُن۔ اے مسلمانو، اتھ قرآنس کُن لٔگِو، یہِ قرآن پٔرِو، یہِ قرآن سمجھِو۔ اگرے نہٕ پرُن چھُ تگان، بوٗزِو۔ وٕنکیٚنس چھِ وسٲیِل، موبایلہٕ پٮ۪ٹھ یِوان بوزنہٕ، ٹی وی پٮ۪ٹھ تہِ یِوان بوزنہٕ، ریکارڈنگ سسٹم پٮ۪ٹھ تہِ یِوان بوزنہٕ۔ حال اولاد چھِ پٔرمٕتۍ لیکھمٕتۍ۔ اگرے بُزرگ والدینن قرآن چھُنہٕ تگان پرُن، تِم ونن اولادن، اسہِ بوزنٲوتو، کیازِ سید المرسلین محمد رسول اللہ صلی اللہ علیہ وسلم ٲسۍ صحابن ونان، پرژھان، صحابن ڈیمانڈ کران، مےٚ بوزنٲوِو قرآن۔ عبداللہ بن مسعودس فرمووُکھ، اقرأ علی القرآن۔ فرمان چھُ، أأقرأ علیک وعلیک انزل۔ اے ٹاٹھہِ پیغمبر، تۄہہِ پٮ۪ٹھ حض چھُ قرآن نٲزِل گوٚمُت، وۄنۍ کتہِ بوزناو مےٚ بہٕ تۄہہِ؟ فرمان چھُ، أحب أن أسمعه من غیری۔ اُمتس خٲطرٕ تہِ اوس درس کہِ أسۍ چھِ پسند کران، أسۍ بوزو بیٚیِس نِش یہِ قرآن۔ قرآنس منٛز چھُ سون عزت۔ قرآن ترک کرنہٕ سۭتۍ چھِ ذلت۔ قرآنس منٛز چھُ عروج۔ قرآن سۭتۍ چھُ سون ایمان مستحکم۔ قرآن سۭتۍ چھُ سون ایمان زیادٕ گژھان۔ انما المؤمنون الذين اذا ذكر الله وجلت قلوبهم واذا تليت عليهم آياته زادتهم ایمانا۔ یِمن مومنن پٮ۪ٹھ قرآن چہِ آیتٕچ تلاوت یِوان کرنہٕ، تِہنٛدٮ۪ن ایمانن چھُ ہُرٮ۪ر گژھان، تِمے چھِ حقیقی مومن۔ لہذا مسلمانو، اتھ ایمانس کُن یِیِو، اتھ قرآنس کُن یِیِو، اتھ عملِ صالحس کُن یِیِو، اتھ صیامِ رمضانس کُن یِیِو، اتھ قیامِ لیالی رمضانس کُن یِیِو، آخری عشرٕچ قدردٲنی کُن یِیِو۔ جمعیت اہل حدیث جموں کشمیر، امیُک علماء، امیُک خطبا چھِ پوٗرٕ ماہِ مبارکس منٛز، ؤری کِس ؤریس، شہر و گام، قریہ قریہ، بستی بستی، نگر نگر، ڈگر ڈگر دینی پروگرام کران، ورکشاپ کران، درسی محفل کران، تبلیغی نشست کران، جمعہ خطبہٕ دِوان، بعض دعوتی کانفرنس کران، تربیتی کانفرنس کران، سرینگرس منٛز، ضلعن منٛز، جوٚمِس منٛز، پُنچھس منٛز، لداخس منٛز، سارنٕے یِمن خطن منٛز الحمدللہ دعوتی مشن عروجس پٮ۪ٹھ، تنظیمی مشن عروجس پٮ۪ٹھ، رفاہی خدمات عروجس پٮ۪ٹھ۔